السلام علیکم، بہٕ چھُس مُصعب افضل نجار، بہٕ چھُس سرینگرُک باشندٕ۔ مےٚ گوٚو واریاہ کال ٹرکی منٛز، 3-4 ؤری گٔے مےٚ ٹرکی منٛز روزان۔ تہٕ وۄنۍ بہٕ چھُس کٔشیٖرِ پٮ۪ٹھ تہٕ مےٚ چھِ اَتِکۍ پَے، اَتہِ کٮ۪ن لُکَن کٕم مُشکِلات چھِ پٮ۪وان تُلٕنۍ، چاہے تِم کورونا وایرس کہِ ییٚمہِ لاک ڈاوُن کہِ وجہ سۭتۍ یا اِنٹرنیٹ نہ آسنہٕ وجہ سۭتۍ۔ تہٕ ییٚتِچ گورمٮ۪نٛٹ کِتھ کٔنۍ چھِ کران لاک ڈاوُن، ییٚتِچ گورمٮ۪نٛٹ کِتھ کٔنۍ چھِ لُکَن خٲطرٕ کٲم کران، تہٕ لُکھ کِتھ کٔنۍ چھِ تِمَن سپوٹ کران، تہٕ تَمہِ برعکس کٔشیٖرِ منٛز کِتھ کٔنۍ چھِ کٲم گژھان، یہِ چھِ اَسہِ سارنٕے اَصٕل پٲٹھۍ پَے۔ مگر وٕنکیٚس یُس ویٖڈیو بَناونُک مقصد چھِ، یہِ چھِ بیٚکِس اَکھ موضوٗعَس پٮ۪ٹھ۔ کینٛہہ ٹایم گوٚو، بہٕ اوسُس سونٛچان واریاہ ٹایم، کیٛازِ أسۍ چھِ سٲری اَتھ فیٖلڈَس سۭتۍ وابستہٕ۔ بیٚیہِ وٕچھ مےٚ راتھ تہِ اَکھ زٕ ترٛےٚ ویٖڈیو۔ اورکُے وُچھ اسہِ، اورکُے لوٚگ، پانس مس تہِ ما کاسُن توٚگ۔ اورکُے وُچھ اسہِ، اورکُے لوٚگ، پانس مس تہِ ما کاسُن توٚگ۔ کٲرۍگر پنٕنۍ پیٚیہِ لرِ پتھر، کٲشرٮ۪ن روٗد وۄنۍ یُتُے مۄخصر۔ پرُن لیکھُن چھُ بے شک جان، کسبٕچ کارٕچ تہِ تھاوٕنۍ گٔے زان۔ پرُن لیکھُن چھُ بے شک جان، کسبٕچ کارٕچ تہِ تھاوٕنۍ گٔے زان۔ رۄب کرِ أتھۍ منٛز اسہِ بہتر، کٲشرٮ۪ن روٗد وۄنۍ یُتُے مۄخصر۔ تَتھ منٛز یِم کٲشِر کٲرۍ گر چھِ، یِم اَسہِ پَنٕنۍ جوان یا کٲشِرۍ ہٕنٛدۍ پَنٕنۍ کٲرۍ گر، تِم چھِ واریاہ کَم گژھان دۄہ کھۄتہٕ دۄہ۔ اگر أسۍ وٕنکیٚس کُنہِ جایہِ تہِ وٕچھان چھِ، چاہے ہسپتال ٲسِن، یِم چاے بَناوان چھِ، یا پٕلمبَر ٲسِن، پینٹَر ٲسِن، یا چھان ٲسِن، یا فیکٹری منٛز کٲم کَرَن وٲلۍ ٲسِن، ٹیلَر ٲسِن، یِم چھِ وٕنکیٚس سٲری ہِندُستان پٮ۪ٹھ یا باقیَن مُلکَن پٮ۪ٹھ کٔشیٖرِ یِتھ یِم کٲم کَران۔ حتیٰ یِم ٹیلَر چھِ وٕنکیٚس، یِم اَسہِ کٔشیٖرِ منٛز بٔڑۍ بٔڑۍ ٹیلَر شاپ چھِ، تِم تہِ چھِ یِمنٕے اَتھِ کٲم کَرناوان، یا چھِ کینٛہہ یِوان تِتھ کٔنۍ، تِم چھِ یِوان پوٗرٕ ٹیٖم ہٮ۪تھ اَکھ لۄکٕٹ فیکٹری بَناوان، کوٚٹھ ہٮ۪وان کِرایہِ، تَتھ منٛز بَناوان پَتہٕ تِم ٹرٛاوزَر چھےٚ بَناوان، سلیٖپِنٛگ بیگ چھےٚ بَناوان، تہٕ تِم چھِ مقصد کٔرِتھ کٲم کَران۔ تہٕ یہِ پرٛابلِم چھِ سارنٕے پَے۔ اَتھ پٮ۪ٹھ سٲری کَتھ کَران، سٲنۍ بُزرگ تِم چھِ کَران کَتھ، سٲنۍ جوان سٲری چھِ اَتھ پٮ۪ٹھ کَران کَتھ، بیٚیہِ سٲری مُتٲثِر اَتھ پٮ۪ٹھ گٔمٕتۍ۔ مگر یُس میون مقصد چھِ، بہٕ چھُس کَران کوٗشِش کہِ ٹٔرکی پٮ۪ٹھ کِتھ کٔنۍ ہٮ۪کو أسۍ پنٛنہِ کٔشیٖرِ اَکھ سبق رٔٹِتھ، کہِ ییٚتِکۍ لُکھ کِتھ کٔنۍ چھِ کٲم کَران۔ یِتھ کٔنۍ تۄہہِ پَے چھُو، ٹٔرکی چھِنہٕ زیادٕ بوٚڑ مُلک کینٛہہ، یِمَن چھِ آبٲدی خٲلی 8 کَرور، مگر یِمَن چھِ زٔمیٖن واریاہ بوٚڑ، بیٚیہِ چھِ یِمَن آمدٔنی تہِ ٹھیٖک، یِمَن چھِ اِکانمی سانہِ کھۄتہٕ واریاہ اَصٕل، کٔشیٖرِ کھۄتہٕ یِمَن اِکانمی واریاہ اَصٕل۔ مگر توتہِ چھِ یِمَن یُس کَسٕب چھِ یِمَن سورُے پنٛنِس اَتھَس کٮ۪تھ۔ یِمَن چھِنہٕ نیٚبرِم مُلکَن پٮ۪ٹھ کٕہٕنۍ کٲم کَرنہٕ خٲطرٕ یور یِوان، چاہے سُہ کانٛہہ تہِ شعبہٕ ٲسِن، رنٛگ ساز یا کانٛہہ تہِ سُہ ٲسِن، یِمَن چھِ سٲری پَنٕنۍ آسان۔ تَمہِ سۭتۍ کیٛاہ چھِ گژھان، اَکھ یُس مُلک چھِ، تَمِچ اِکانمی چھِ پانَس منٛز پونٛسہٕ پھیران۔ چاہے یِم کانٛہہ تہِ کٲم آسہِ، یِم چھِ پانہٕ کَران، تَمہِ سۭتۍ چھِ پَنُن پونٛسہٕ پھیران پنٛنِسٕے مُلکَس منٛز، ییٚمہِ سۭتۍ مُلک ترقی چھِ کَران، کیٛازِ پونٛسہٕ چھِنہٕ نٮ۪بَر گژھان کینٛہہ۔ اَسہِ تہِ چھِ یِم واریاہ مُشکِلات پٮ۪وان کَرنہِ۔ یُس سون جوان چھِ، أسۍ چھِ سٲری وٕنکیٚس پَرنَس سۭتۍ مشغوٗل، ییٚتہِ تہِ چھِ پَران، یہِ چھِنہٕ کَتھ کہِ اَسہِ چھُ پَرُن ترٛاوُن یا اَسہِ چھُنہٕ پَرُن، اَسہِ چھِ سٲری کٲم یٲژ کَرٕنۍ۔ مگر ییٚتِکۍ لُکھ کیٛاہ چھِ، یِم چھِ اَکھ پَران، چھُٹیَن منٛز چھِ یِم کَران کٲم، یِم چھِ گژھان گَرٕ دۄن ترٛٮ۪ن دۄہَن نیران گَرِ، پَتہٕ گژھان وۄستَس نِش کٲم ہیٚچھنہِ۔ یُس یَتھ وَنان چھِ ژاٹھ بوج، ژاٹھ تہٕ بیٚیہِ وۄستہٕ، سُہ سِسٹَم ہٮ۪کو أسۍ کٔشیٖرِ منٛز واپَس أنِتھ۔ یَتھ منٛز یِم یا کانٛہہ چھِ چاہان پَرُن کِہیٖنۍ، یا کانٛہہ آسان تھوٚکمُت، یا کانٛہہ چھِ آسان مےٚ دِیِو تام برٛیک، بہٕ پَرٕ نہٕ کِہیٖنۍ، یا کانٛہہ چھُ پَران، سُہ کَرِ چھُٹیَن منٛز وۄستَس نِش ہیٚچھِ کینٛہہ کٲم۔ اَتھ منٛز چھِنہٕ کٕہٕنۍ شرم۔ میٛٲنۍ کٲم روزِ یِہوٚے کہِ بہٕ ہاوٕ تۄہہِ ویٖڈیوَس منٛز ییٚتِکۍ لُکھ کِتھ کٔنۍ چھِ یِم کٲم کَران، کِتھ کٔنۍ چھِ کَسٕب ہیٚچھان، کِتھ کٔنۍ چھِ پَتہٕ پانَے کٲم کَران۔ اگر أسۍ وٕچھو ٹیلَر چھِ، یِم کِتھ کٔنۍ چھِ پونٛسہٕ زینان، کِتھ کٔنۍ چھِ پَتہٕ ڈٮ۪ولَپِنٛگ کَران۔ بیٚیہِ اَسہِ کیٛازِ چھِنہٕ پوٚرمُت لیوٚکھمُت رنٛگ ساز، اَسہِ کیٛازِ چھِنہٕ پوٚرمُت لیوٚکھمُت نٲوِتھ کٔشیٖرِ منٛز؟ کیٛازِکہِ اَسہِ چھِ اَکھ رغبت گٔے اَسہِ یِمَن کَسبَن نِش دوٗر۔ أسۍ چھِ چاہان اَسہِ گژھِ تِژھ کٲم آسٕنۍ یُس أسۍ آرام سان زینو پونٛسہٕ۔ مگر مالِک صٲب، یُس دُنیا چھِ، یَتھ منٛز چھِنہٕ یہِ قٕصہٕ چَلان کِہیٖنۍ۔ جوان چھِ 16 وُہُر ٹُو 22 وُہُر، یِم ہٮ۪کَن پہاڑَس گٔتۍ کٔرِتھ۔ اَسہِ چھِ کٲشِرۍ، اَسہِ چھِ پَے پَنٕنۍ کیپیسٹی، اَسہِ چھِ پَے پَنُن اٮ۪نَرجی، أسۍ کِتھ کٔنۍ ہٮ۪کو کٲم کٔرِتھ۔ مگر یُس اَسہِ یَلہٕ ٹایم چھِ، کیٛازِ أسۍ آسان کٔشیٖرِ منٛز ہمیشہِ یَلَے، چاہے سُہ ہرتال ٲسِن، چاہے سُہ کٔرفیوٗ ٲسِن، أسۍ ہٮ۪کو کینٛہہ پانَس خٲطرٕ فٲیدٕ دِتھ۔ مگر اَتھ کَرنہٕ خٲطرٕ چھِ کینٛہہ بیسِک چیٖز، مان ژٕ، یُس أسۍ گَرِ پٮ۪ٹھ ہٮ۪کو سٹاٹ کٔرِتھ۔ گۄڈٕنٮ۪تھ گٔے، أسۍ چھِ ہٮ۪کان گَرِ چاے بَنٲوِتھ، أسۍ چھِ ہٮ۪کان گَرِ پنٛنہِ ماجہِ مَدَد کٔرِتھ، أسۍ چھِ ہٮ۪کان پَنُن بِستَر پانہٕ تھوٚد تُلِتھ۔ یِم چیٖز ییٚلہِ چھِ یُن، تیٚلہِ یی اَسہِ کَسٕب، کیٛازِ کَسٕب چھِ اَتھٕچ کٲم۔ یا سون دیٖن چھِ، دیٖنَس منٛز چھِ یِوان وَننہٕ کہِ یُس کَسٕب دار چھِ، سُہ چھُنہٕ بے کَسٕب کھۄتہٕ زیادٕ ویلیوٗ تھاوان، کیٛازِ سُہ چھُ پونٛسہٕ اِکانمی فٲیدٕ واتناوان۔ کیٛازِکہِ یُس اَسہِ کٔشیٖرِ ہُنٛد مان وٕنکیٚس ماحول چھِ، یَتھ منٛز چھِ اَسہِ کٲسِبَن ہٕنٛز ضوٚرَتھ، پٔرۍمٕتۍ لیکھمٕتۍ جوان، یِم وٕنکیٚس بیکار چھِ، چاہے نوکری چھَنہٕ کِہیٖنۍ یا کینٛہہ چھِ، یِم ہٮ۪کَن اَکھ کَسٕب، کَسٕب چھِ اَتھَس منٛز ہٮ۪کان کینٛہہ تہِ کٔرِتھ، چاہے سُہ پینٹَر چھِ، رنٛگ ساز چھِ، کارپٮ۪نٛٹَر، مگر مین چھِ ناوَس منٛز۔ أسۍ چھِ وَنان، یہِ آسہِ رنٛگ ساز، أمِس کیٛاہ گژھِ نہٕ کِہیٖنۍ۔ مگر یُس ییٚتیُک رنٛگ ساز چھِ، سُہ چھُ سُے کٲم کَران، مگر یِم آسان اَکھ سُہ تھوٚمُت۔ ٹیکنالجی کران استعمال، پانَس کَم تھَکراوان، مِشیٖن کران استعمال۔ تہٕ یِم چیٖز چھِ، کرو أسۍ اَتھ پٮ۪ٹھ آرام سان کَتھ۔ اِنشاء اللہ یِم باقٕے ویٖڈیو آسہِ، تِمَن کرو أسۍ اَکہِ اَکہِ یِمَن موضوعن پٮ۪ٹھ اَصٕل پٲٹھۍ کَتھ۔ السلام علیکم۔